ڈاکٹر بچو، السلام علیکم. کلاس سِکِستھ سبجکٹ چھُس اردوٗ، ٹاپِک چھُس ہماری سرسبز جنگل. یہِ پوٚر اَسہِ راتھ أڑہن، آز چھُ پَرُن بیٚہنا اَمیُک دوٚیِم پیرا. ہمارے جنگلو میں انو وہ اقسام کے پرندے اور جانور پایے جاتے ہیں. دپان سٲنِس جنگلس منٛز ہسا چھِ قٕسمہٕ قٕسمہٕ پٔرِنٛد تہٕ جانوار آسان. کشمیٖر کے جنگلو میں باراسِنٛگا، ہِرن، شیر، چیٖتا، ریٖچھ، اور برفانی لومڈی وغیرہ جانوار بٔڑی تعداد میں مِلتے ہیں. کشمیٖر کٮ۪ن جنگلن منٛز چھِ باراسِنٛگا گوٚو ہانٛگُل، ہِرن گوٚو روٗس کٔٹ، یۄس روٗس کٔٹ چھِ وَنان، شیر گوٚو سٕہہ، چیٖتا تہِ گوٚو اَکہِ قٕسمُک سٕہہ، ریٖچھ گوٚو ہاپُت، اور برفانی لومڈی گٔے شال وغیرہ جانوار بٔڑی تعداد میں مِلتے ہیں. یِم چھِ واریاہ تعداد، یِمن بوٚڑ تعداد آسان اَتھ جنٛگلَس منٛز یِمَن جاناوارَن. جموں کے جنٛگلو میں چیٖتا، گیٖدڑ، نیٖل گاے اور لنٛگوٗر وغیرہ پایے جاتے ہیں. دَپان جَمہِ کٮ۪ن جنٛگلَن تہِ منٛز ہَسا چھِ یِم جانوار تہِ آسان. یِم لنٛگوٗر گوٚو سُہ پٔنٛزۍ سُنٛد اَکھ قٕسٕم، نیٖل گاے تہِ چھِ اَکھ قٕسٕم، گیٖدڑ، چیٖتا چھُکھ پَتہٕ ہَے. طرح طرح کے خوٗبصوٗرت پٔرِندے، مثلاً نیٖل، مور، چکور، جنٛگلی مرغ وغیرہ. ٹھِکانا بھی جنٛگل ہی ہے. دَپان جنٛگلَن منٛز ہَسا چھِ واریاہ قٕسمٕکۍ، مُختلِف قٕسمَن ہٕنٛدۍ پٔرِنٛد تہِ خوٗبصوٗرت بَڑٕ آسان. تِم یِہُنٛد ٹھِکان چھِ کَتہِ آسان؟ أتھۍ جنٛگلَس منٛز. جنٛگلو سے ہمیں بے شُمار فوایدے ہیں، اِن سے ہم ایندھن اور لٔکڑی حٲصِل کَرتے ہیں. دَپان جنٛگلَس سٲنِس چھِ واریاہ بے شُمار، یَتھ نہٕ شُمارَے کانٛہہ چھِ تَتھ فٲیدَس، کوٗتاہ فٲیدٕ چھِ اَسہِ اَمہِ جنٛگلہٕ منٛز واتان. اَتہِ چھِ اَسہِ لٔکٕر تہِ، زیُن تہِ زالنہٕ خٲطرٕ حٲصِل گژھان. لٔکڑی سے ہم طرح طرح کی چیٖزیں بَناتے ہیں. لٔکڑی چھِ أسۍ قٕسمہٕ قٕسمہٕ چیٖز بَناوان. مثلاً پُل مکانات اور کِشتی وغیرہ. اَکھ چھِ بَناوان کٔدٕل تہِ، مکان تہِ، بیٚیہِ ناوٕ تہِ. جنٛگلو مےٚ پایے جانے والی، جنٛگلَن منٛز یِم نیرَن پایے جانے، یِم أسۍ کَڑان چھِ تَتھ جڑی بوٗٹیاں گٔے دَوا. جڑی بوٗٹیاں چھِ مُختلِف اقسام کی دَوایاں تیار کی جاتی ہے. جنٛگلَن منٛز چھِ أسۍ جڑی بوٗٹی کَڑان، تَتھ چھِ مُختلِف قٕسمَن ہُنٛد دَوا تیار کَران. اِس کے علاوہ جنٛگل ہماری زٔمیٖن کو کَٹاو اور بہاو سے بَچاتے ہیں. اَمہِ وَرٲے ہَسا چھِ جنٛگل سٲنۍ زٔمیٖن کَٹاو نِش، ژھٮ۪نہٕ نِش، رَڑٕ گژھنہٕ ییٚمہِ نِش بَچاوان، ژھٮ۪نہٕ نِش. اگر کُنہِ جایہِ سہلاب یی یا کینٛہہ یی، اگر اَسہِ جنٛگُل آسہِ سانہِ زٔمیٖنَس أنٛدۍ أنٛدۍ، اَسہِ چھِ تَمہِ سۭتۍ سُہ زٔمیٖن بَچان. کیونکہِ درخت اپنی جڑوں سے زٔمیٖن کو مضبوٗطی کے ساتھ جگڑے رکھتے ہیں. دَپان اَمہِ وَرٲے ہَسا چھِ درخت موٗلو سۭتۍ پنٛنہِ زٔمیٖن کَران چِرتھپ، مضبوٗط گژھان. اگر کُنہِ جایہِ نالہٕ چھِ آسان، کینٛہہ چھِ آسان، أسۍ کیٛاہ چھِ وَنان، تَتھ لٲگِو کُلۍ، اَمِکۍ موٗل پھٔہلَن، تِم رَٹَن اَتھ زٔمیٖنَس چِرٕ پانَس سۭتۍ. باقٕے وَسَلام.